ساحل، مےٚ دِ معٲفی۔ أمِس کیٛاہ چھُ گوٚمُت؟ أمِس کیٛازِ نہٕ چکر وکر یہِ چھُ ہٮ۪س؟ أمِس چھُ چوٹ خطرناک گوٚمُت۔ پُلیٖس بُلاو، یہِ چھُ FIR کرناوان۔ او ساحل، ساحل۔ یپٲرۍ۔ او ساحل۔ گژھا یپٲرۍ وٕچھ۔ او ساحل۔ نہ حظ، یہِ چھُ چوٹ خطرناک۔ او ساحل۔ یپٲرۍ۔ او ساحل۔ یپٲرۍ حظ۔ یپٲرۍ۔ او کَتھ کَر ساحل؟ او کَتھ کَر؟ حظ، اکھ مِنٹ۔ ساحل۔ او ساحل۔ ساحل، ساحل۔ یپٲرۍ سا۔ یپٲرۍ۔ او ساحل۔ آ، ساحل صٲب۔ ہے، ہسپتال چھُ وٕنکیٚس۔ یہِ مہٕ کر، یہِ مہٕ کر، یہِ مہٕ کر۔ بِہِو، بِہِو۔ بہٕ کَتہِ؟ ہے، کاشِر ہسپتال ژےٚ اوسُے زَکَن لوٚگمُت تھوڑا۔ یہِ کیٛاہ گوٚو؟ ہاں، اَتھ یہِ، اَتھ مہٕ، اَتھ مہٕ، یہِ۔ سِمرَن۔ ہاں، سِمرَن۔ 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 ہے، یہِ سِمرَن کۄس چھےٚ أمِس؟ ہے، سۄ چھےٚ سِمرَن۔ سِمرَن، سۄ چھےٚ لٔڑکی اَکھ، مجھے چھوڑو۔ آ، یہِ چھُ تٔمۍ سٕے پَتہٕ گوٚمُت۔ اچھا، اچھا۔ ہے، پَتھر۔ ہے، پَتھر، پَتھر بیٚہہ سا، پَتھر بیٚہہ سا۔ پَتھر بیٚہہ۔ ہے، پَتھر بیٚہہ سا۔ سِمرَن۔ سِمرَن۔ ڈاکٹر صٲب، نیٚبرِم۔ ہے، نیٚبرِم لٔڑکی۔ اَہَن حظ، آ۔ اچھا۔ سِمرَن۔ أمِس کوٚر نا یہِ برباد۔ پَرواے چھُنہٕ کینٛہہ۔ یہِ چھُ یاداشی گوٚمُت حظ۔ یاداشت چھا گوٚمُت؟ آ۔ سِمرَن۔ سِمرَن۔ أمۍ سُنٛد یاداشت چھُ سِمرَن۔ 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 باندھو اس کو۔ باندھو، بار بار پریشان ہی کیا۔ مشتاق بھائی، اب میں نے اس ساحل کو سبق سکھایا۔ پتہ اس کو ہونا چاہیے کہ یہ راہو کیسا ہے۔ کتنا خوبصورت ہے۔ اوئے بدتمیز، یہ بات مت کرنا۔ کیوں؟ مت کرو یہ بدتمیزی۔ میں نے آپ کو باہر سے لایا اپنا پیار بانٹنے کے لیے۔ آپ نے کشمیری لونڈے کے ساتھ اپنا پیار بانٹا۔ عمران، ادھر دیکھ، میں نے آپ کو باہر سے لایا، 2 لاکھ خرچہ کیا، آپ کو پتا نہیں، اب میں نہیں چھوڑوں گا۔ آپ کتنی خوبصورت ہو، میں آپ کو چھوڑنے والوں میں نہیں ہوں، سمجھے؟ اس ساحل سے ہی پیار کرتی اور کرتی رہوں گی۔ اس کو میں نے ختم کیا۔ وہ پھر سے آئے گا، وہ لڑنے والوں میں سے ہے، وہ اوئے شیرو، باندھو اس کو پورا۔ باندھو، باندھو۔ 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 چھوڑو مجھے۔ اس چھوکری کو باندھ لو۔ شیرو، باندھ لو اس کو۔ باندھ لو، باندھ لو۔ مشتاق بھائی۔ راہل، راہل، چھوڑو یہ۔ اوئے، آپ جاؤ گھر، مشتاق۔ ایسا گناہ ہے۔ اے، آپ دیکھوں گا میں اس کے ساتھ کیسے لپٹوں گا میں۔ اچھا، میں جاؤں گا گھر۔ چپ کرو۔ بکواس بند کرو۔ ساحل کا نام مت لو۔ بار بار ساحل کا نام، اس کو میں نے ختم کیا۔ اب ساحل کا نام لیتے ہو۔ ارے او جانے من، آپ میری جان ہو، میں تم پہ قربان ہوں۔ ساحل آپ کو نہیں چھوڑے گا۔ اے، اس کو میں نے سبق سکھایا۔ وہ نہیں مرے گا۔ کیا کرے گا ساحل؟ وہ نہیں مرے گا۔ میں نے اس کو مردہ بنا دیا۔ وہ نہیں مرے گا، وہ بھی آنے والا ہوگا، سب کو۔ وہ آنے دو، میں دیکھوں گا۔ وہ آپ لوگوں کو نہیں چھوڑے گا۔ او شیرو، مجھے چھوڑ دو۔ ذرا اس کا منہ بند کرو۔ چھوڑ دو مجھے۔ ساحل کا نام لیتا ہے بار بار۔ چھوڑ دو مجھے۔ کرو چپ، چپ کرو۔ چھوڑ دو مجھے۔ چپ کرو۔ شیرو، شیرو۔ مشتاق، راہل کو باہر نکالو۔ مشتاق۔ کیٛاہ دٔلیٖل ساحل؟ سِمرَن کَتہِ چھو تھٲومٕژ؟ گۄڈٕ وَن تہٕ مےٚ، ژٕ چھُکھ لوٚگمُت سِمرَنہِ بَلایہِ، پنٛنِس حالاتَس چھُکھ نہٕ نظرٕے دِوان۔ ژٕ ما وٕچھ میٛانہِ حالُک، ژٕ وَن مےٚ ژھوٚٹرِ سِمرَن کَتہِ؟ ہے، ووٚنمَے یا زُو، گۄڈٕ واتہ اَتھ پنٛنِس پانَس۔ ہے، بہٕ چھُس وٲتِتھ، گوٚمُت۔ بہٕ چھُس وٲتِتھ، پَتہٕ ژٕ وَن مےٚ ژھوٚٹرِ سِمرَن تہٕ ہے، مےٚ چھا پَے تِم کَتہِ چھِ؟ مےٚ نِش چھِنا درٛامٕتۍ۔ ژےٚ نِش چھا درٛامٕتۍ؟ اَدٕ کیٛاہ، درٛاے نا مےٚ نِش۔ ساحل، ساحل۔ اے، وَن سا۔ کیٛاہ دٔلیٖل؟ ژٕ وَن مےٚ ژھوٚٹرِس سِمرَن کَتہِ چھِ؟ ہے، تَلہ ژٕ وات گۄڈٕ، وات ژٕ پنٛنِس پانَس۔ ژٕ وَن مےٚ سیوٚد سیوٚد مُشتاق تِم کوٚت گٔے؟ ہتا کیٛاہ وَنہٕ؟ مےٚ چھا پَے، بہٕ چھُس پنٛنہِ گَرِ بِہِتھ۔ مےٚ وَن تہٕ تِم چھِ ییٚتہِ درٛامٕتۍ، مےٚ کیٛاہ پَے چھِ بٕتھِ کوٚت گٔے؟ ہے بیا، ہے ژٕ کیٛاہ کران ییٚتہِ؟ بہٕ گٔیَس ہسپتالَس پٮ۪ٹھ، ژٕ نہ اوسُکھ نہٕ تَتہِ کِہیٖنۍ۔ ژٕ کِتھ کٔنۍ ووتُکھ یور وۄنۍ؟ ہے بیا، ژٕ کِتھ کٔنۍ آوُکھ أمۍ سُنٛد پھکھ لَتہٕ سُنٛد گَرٕ؟ کیٛازِ؟ ہے سِمرَن تہِ نیٛانٲوِتھ سورُے کوٚر أمی۔ مُشتاق، ژےٚ پٮ۪ٹھ ٲس نہٕ مےٚ یہِ اُمید۔ ہے ساحل، مےٚ نہ چھَنہٕ پَیی۔ ژٕ کیٛاہ چھُکھ وَنان مےٚ چھَنہٕ پَے؟ یہِ کُن وٕچھ۔ ہے مےٚ وَن تہٕ، گۄڈٕ ژٕ چھےٚ میٛانہِ گَرِ درٛامٕژ۔ ہمیشہِ چھُکھ ژٕ وَنان میٛانہِ گَرِ چھےٚ درٛامٕژ۔ تِم ٲسۍ ژےٚ سۭتۍ، ژٕے اوسُکھ تِمَن گایِڈ۔ وَتھ، سِمرَن ہاوُن مےٚ فٹافٹ۔ نَتہٕ ژھٕنَتھ بہٕ ییٚتی جانہٕ مرگ کٔرِتھ۔ ہے ساحل، مےٚ نہ پَیی۔ پَکھ۔ کیٛاہ وَنَے ژےٚ وۄنۍ؟ وٕچھ سا۔ فٹافٹ ہاوُن مےٚ سُہ۔ سُہ کَتہِ چھُے تھوٚمُت؟ وَن سا ژٕ۔ کَر تھوٚد ژٕ۔ سیوٚد سیوٚد وَن، سیوٚد سیوٚد وَن۔ سیوٚد سیوٚد وَن، سیوٚد سیوٚد۔ وَن سا ژٕ۔ پَکھ۔ سیوٚد سیوٚد وَن کَتہِ تھوٚمُت۔ پَکھ مُشتاق۔ وَن سیوٚد سیوٚد۔ ساحل، مجھے پتہ نہیں۔ وَن سیوٚد سیوٚد۔ معاف کر دو، ساحل۔ وَن بوز کَتھ۔ مےٚ کُن بوز، اوٚتُن مہ کر مےٚ نِش کینٛہہ۔ ساحل، مےٚ دِ معٲفی۔ کَتھ دِمَے معٲفی؟ وَن سیوٚد سیوٚد۔ ساحل، بہٕ وَنَے پانَے۔ بہٕ پھٕٹراوَے نَتہٕ پَکھ کوٗتاہ زنٛگہٕ۔ وَن سیوٚد سیوٚد۔ وَن۔ ساحل، مےٚ ترٛاو یَلہٕ، بہٕ وَنَے پانَے۔ وَن۔ وَن سیوٚد سیوٚد، کَتہِ چھِی تھٲومٕتۍ یِم؟ ساحل۔ وَن سیوٚد سیوٚد۔ ساحل، مےٚ نہ چھَنہٕ پَیی کِہیٖنۍ، بہٕ کیٛاہ وَنَے؟ کیٛاہ چھےٚ نہٕ پَے؟ سیوٚد سیوٚد وَن۔ یہِ کُن وٕچھ۔ ییٚتہِ چھِنہٕ بخُدا کٕہٕنۍ وٕچھان۔ یِتھ کٔنۍ ژھٕنَتھ سیوٚد مٲرِتھ ہٹٲوِتھ ترٛاوَتھ ییٚتہِ جنٛگلَس منٛز۔ ساحل۔ وَن سیوٚد سیوٚد۔ وَن سیوٚد۔ وَن سیوٚد سیوٚد۔ مےٚ ترٛاو یَلہٕ۔ بہٕ ترٛاوَتھ یَلہٕ، ژٕ وَن سیوٚد سیوٚد مےٚ تِم کَتہِ چھِ۔ ساحل۔ وَن سیوٚد سیوٚد۔ ساحل، مجھے چھوڑ۔ ساحل، مےٚ ترٛاو یَلہٕ۔ ژٕ کیٛازِ ترٛاوَتھ بہٕ یَلہٕ؟ ژےٚ کوٚرُتھ مےٚ سۭتۍ دغٲیی۔ ساحل۔ اے سِمرَن۔ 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 ییٚتہِ ژےٚ کیٛاہ گوٚو سِمرَن؟ سِمرَن۔ بیا بھابھی، کیٛاہ گوٚمُت یہِ؟ سِمرَن۔ اے سِمرَن، ہماری محبت کو کس کی نظر لگی سِمرَن؟ اے سِمرَن۔ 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 بھابھی۔ سِمرَن، میں آ گیا ہوں سِمرَن۔ سِمرَن، میں آ گیا ہوں۔ ان لوگوں نے تجھے کیوں مارا سِمرَن؟ سِمرَن۔ سِمرَن۔ بیا، یہِ کھولُن۔ اے ترٛاو نہٕ یَلہٕ۔ سِمرَن، ان کتوں کو میں چھوڑوں گا نہیں۔ کوٚت گٔے؟ اَتہِ ٲس نا گٔنٛڈِتھ؟ کَتہِ؟ اَتہِ چھِنا؟ نہ۔ نظر دِمو یوکُن۔ اے راہُل انکل، راہُل انکل۔ ہاں۔ اے، سمرن کو لے لے وہ۔ کس نے لیا؟ اے، پتہ نہیں کس نے لے لیا۔ چلو، سمرن کہاں گئی؟ میں نے پیسہ دیا آپ کو؟ جاؤ آپ، سمرن کو ڈھونڈو۔ میں نے کس لیے رکھا آپ کو؟ جاؤ جلدی، جلدی، جلدی ڈھونڈو سمرن کو۔ چاہے جان بھی، لاشیں بچھا دو، لاشیں۔ السلام علیکم، مےٚ چھےٚ وۄمید سٲری یار دوس آسان خۄش۔ تۄہہِ آسیو یہِ ویٖڈیو سون، یُس تۄہہِ وٕنکیٚس ویٖڈیو وٕچھان چھِو، یہِ آسہِ تۄہہِ پسنٛد آمُت۔ مےٚ چھِ یِژٕے یوت وَنُن، تِکیٛازِ تۄہہِ آسیو ویٖڈیو زبردست پسنٛد آمُت۔ أسۍ چھِ کران کوٗشِش اَمہِ کھۄتہٕ بناونٕچ، اِنشاء اللہ بنن اَمہِ کھۄتہٕ تہِ، مگر اَسہِ چھُ سپوٹ تُہُنٛد کم میلان۔ اگر تُہۍ سپوٹ اَسہِ کٔرِو زیادٕ زیادٕ، أسۍ تہِ گژھو خۄش، أسۍ تہِ بناوو اَمہِ کھۄتہٕ، سٲنۍ دِل گژھن خۄش، أسۍ تہِ بناوو اَمہِ کھۄتہٕ اَصٕل اَصٕل ویٖڈیوز۔ تہٕ بیٚیہِ چھُنہٕ مےٚ وَنُن کِہیٖنۍ، مہربٲنی تہٕ مہربٲنی کٔرِتھ لایِک، شِیر تہٕ سبسکرایب۔ یَتھ چینلہِ ناو چھُ اَسہِ کشمیٖری آل is well. باقٕے السلام۔ تہٕ بیٚیہِ تہِ چھِ اَسہِ لیکھان کمنٹس منٛز کینٛہہ یار دوس، سٲنۍ ناو پٔرِو حظ۔ أسۍ چھِ وَنان تِمن یارن دوستن، أسۍ کۭتٮ۪ن ہٕنٛدۍ ناو پَرو؟ وۄنۍ چھُ اَسہِ جلدی اکھ لایِو پروگرام دیُن، تَمہِ دۄہ آسہِ اِنشاء اللہ تہٕ اِنشاء اللہ یِم کمنٹ یار اَسہِ، یِمو یارو کمنٹ اَسہِ لیچھمٕژ آسہِ، تِہِنٛدۍ ناو تھاوٕ بہٕ باضٲبطہٕ پٲٹھۍ لیکھِتھ، تِہِنٛدۍ ناو ہٮ۪کہٕ بہٕ لایِو پروگرامس منٛز ؤنِتھ۔ بیٚیہِ تہِ اگر کینٛہہ غلطی گژھان آسہِ، اَسہِ گژھِ ضروٗر تَتھ مُتعلِق کمنٹ لیکھٕنۍ۔ آ۔ بہٕ چھُس سارنٕے فرٛٮ۪نٛڈَن، بیٚنٮ۪ن، بایَن کَران گُزٲرِش کہِ تِم کَرَن سانہِ چَنلہِ سپوٹ، سَبسکرٛایب کَرَن، لایِک کَرَن، شِیَر کَرَن، کوٚمٮ۪نٛٹ کَرَن، بیٚیہِ سٲنۍ چَنَل پَکناوَن برٛونٛہہ کُن۔ باقٕے وَسَلام۔